دوستو، عبدالسلام قیومو تہِ آیہِ ووٹ ترٛاونہِ تہٕ یِمو کوٚر پنُن کینٛہہ شعرن ہُنٛد اِظہار۔ ؤلِو بوزو أسۍ یِم شعر۔ بہٕ چھُس، مےٚ چھُ ہارٹ اَٹیک گوٚمُت۔ اللہ تعالیٰ کٔرِنو شفا۔ کانٛہہ چیٖزا ؤنِو یَتھ پٮ۪ٹھ۔ سترٕ جورا۔ پنُن اکھ۔ یُس دما روزی سلامت، بادشاہ چھُکھ تٔتھۍ دمس۔ رٲچھ کر پننِس مُقامس، وات پننِس عظمتس۔ یوٚت ژےٚ دُشمن آسہِ رُستُم، یِتھ نہٕ ہایِکھ بُزدِلی۔ دوس اگر حاتم تہِ آسہِ، یِتھ نہٕ دامن دارس۔ یُس دما روزی سلامت، بادشاہ چھُکھ تٔتھۍ دمس۔ رٲچھ کر پننِس مُقامس، وات پننِس عظمتس۔ یوٚت ژےٚ دُشمن آسہِ رُستُم، یِتھ نہٕ ہاوکھ بُزدِلی۔ دوس اگر حاتم تہِ آسہِ، یِتھ نہٕ دامن دارس۔ دوستو، تُہُنٛد کیٛاہ چھُ وَنُن یِمَن شعرَن مُتعلِق تہٕ یِمَن ہُنٛد معنی تۄہہِ کیٛاہ آو سمجھ؟ کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر تہٕ ضروٗر۔